أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ڈاٹھے بچو السلام علیکم بچوس عبد المجید میر ٹیچر گرلز ہائی سکول اشپورہ زون ماور نئی جمعت سن کشری کتاب ہند پیج نمبر 33 پہ آز پرو اس زن نثر نگار کشر پروفیسر محی الدین حاجنی صاحبس متعلق زان تو تھی خیال پیج نمبر 33 پروفیسر محی الدین حاجنی حاجن زائے 1917 مز تو گئی 1993 مز عالمہ محی الدین صاحبن کشر زبان تو ادب خاطر تھکن لائق کام کرمس یمن مقالات ناو کشر کتاب باپت ساہت اکادمی انعام تورمت یل زن کشرچ نثرچ کتاب ناو چی کتاب باپت ریاستی کلچرل اکیڈمی ہند انعام دن آمت ام علاوہ تہذ واریاہ کتاب یمن مز گریس سند گر ڈرامہ تو لک ادبس پہ لچھمت کتاب لک رس تم علاوہ یمو الف لل دلیل کتاب تو مسدس حالی حالیس تہ ترجمہ کورمت یوں پروفیسر محی الدین حاجنی صاحب یہ ہسا تھدِ پایو شاعر تو نثر نگار اوسمت امچر زبان ہند بجائی خاطر پاپر جائی خاطر تھکن لائق کام کرم یم زائے 1917 مز سمبل علاقس حاجن علاقس مز یہ زن ڈسٹرک بانڈی پورہ سیوان ونکس حاجن تھی علاقس مز زائے 1917 مز تو 1993 مز گئی دنیا رخصت یمن تھدِ پایک نثر نگار شاعر ٲسمٕتۍ یمو کشر زبان خٲطرٕ تھکن لائق کٲم کٔرمٕژ یم زن مقالات یمو باپت یمو لیکھمٕتۍ چھِ تمن ساہتی اکادمی یُس گورمنٹ طرفہٕ اکھ بوٚڑ بار ادارٕ اتھ منٛز چھُ یمن واریاہ لٹہِ توٚرمُت انعام واریاہ میڈل تٔرمٕتۍ کٲشرِچ نثرٕچ کِتاب ناوچہِ کِتابہِ باپت یُس زن ریاستی کلچرل اکاڈمی ہُنٛد انعام چھُ سُہ تہِ چھُ یِمن دِنہٕ آمُت یِم امہِ علاوٕ چھِ یِہٕنٛز واریاہ کِتابہٕ مِثال یِمن منٛز گریٖس سُنٛد گرٕ چھُ یا ڈراما تہٕ لُکہٕ ادبس پٮ۪ٹھ لُکہٕ ادبس پٮ۪ٹھ چھِ یِمو کٔشیٖر ہِنٛدِس لُکہٕ ادبس مُتعلِق واریاہ کِتابہٕ لیچھمٕژ یِمن یتھ یُس زن أمۍ سٕنٛز کِتاب لُکہٕ رس چھِ یہِ چھِ زیادٕے پہن مشہوٗر امہِ علاوٕ چھُ یِمو الف لول یُس اکھ عربی ڈرامہ اکھ چھُ امیُک کٲشُر ترجم تہِ دٔلیٖل کِتاب تہٕ مُسدس حالی یُس کِتاب چھِ اتھ چھُ یِمو پنٕنہِ زبٲنۍ منٛز ترجم کوٚرمُت غرض یُس پروفیسر محی الدین حاجنی صٲب چھُ یہِ ہسا چھُ اکھ بوٚڑ بار ادیٖب اوسمُت بوٚڑ بار نثر نِگار اوسمُت بوٚڑ بار شٲعر اوسمُت ییٚمِس زن کٲشِر زبٲنۍ ہٕنٛز دگ ٲس یِم زن کٲشِر زبٲنۍ مُتعلِق واریاہ کامہِ کرِمَژٕ چھِ تہٕ أمۍ چھِ واریاہ اِنعامات حٲصِل کٔرمٕتۍ تہٕ رِیاستی سطحس پٮ۪ٹھ تہِ تہٕ یَتھ حظ مُلکی سطحس پٮ۪ٹھ تہِ چھِ أمۍ تھٮ۪کٕنۍ لایق کٲم کٔرمٕژ تہٕ أمۍ یہِ ہٮ۪کو ؤنِتھ أمۍ سُنٛد چھُ واریاہ دیُت یَتھ کٲشِر زبٲنۍ مُتعلِق یُس زَن أمۍ کٲم کٔرمٕژ چھِ أمۍ خٲطرٕ یہِ واریاہ ٹایمَس یاد کَرنہٕ ہمیشہٕ خٲطرٕ یاد کَرنہٕ تِکیٛازِ پَنٕنۍ یُس زبان مادری زبان چھِ أمۍ چہِ پوشرِ خٲطرٕ أمۍ چہِ ترقی خٲطرٕ چھِ أمۍ ادیٖبَن تہٕ أمۍ نثر نِگارَن واریاہ تھکٕنۍ لایق کٲم کٔرمٕژ اللہ تعالیٰ کٔرنَس کَرور کَرور جان نصیٖب تہٕ یِم چھِ زامٕتۍ 1917 مَنٛز تہٕ گُزریمٕتۍ چھِ یَتھ حظ 1993 مَنٛز یہِ ٲس تھوڑا بہت زان أمِس پروفیسر محی الدین حاجنی صٲبَس سۭتۍ حاجنی چھِ أمِس تَوَے وَنان تِکیٛازِ یہِ چھُ حاجن علاقَس مَنٛز زامُت تہٕ باقٕے وَسَلام